أما بعد، قال الله تبارك وتعالى: بسم الله الرحمن الرحيم. قل لا أسألكم عليه أجرا إلا المودة في القربى. صدق الله العظيم. فرمٲیِو حض یا رسول، بہٕ چھُس نہٕ کانٛہہ اُجرت طلب کران تۄہہِ نِش اَتھ رسالت واتناونس، مگر تُہۍ تھٲیِو میانٮ۪ن قرابت دارن سۭتۍ محبت۔ امہِ آیہِ کریٖمہِ کِس شانِ نزولس منٛز چھُ مفسرینو بیان کوٚرمُت زِ ییٚلہِ عربٕکۍ مسلمان آے در خدمتِ حضرت پیغمبر خدا صلی اللہ علیہ وآلہ، عرض کوٚرُکھ، یا رسول صلی اللہ علیہ وآلہ، تۄہہِ تُجِو سٮ۪ٹھاہ محنت، مشقت تہٕ پنٕنۍ عزیز زندگی کٔرٕو صرف احکامِ خدا تہٕ پیغامِ رسالت واتنٲیِو اَسہِ تام۔ الحمدللہ، أسۍ بنٲیِو مسلمان۔ أسۍ چھِ یژھان أسۍ دِمو تۄہہِ اَمیُک کینٛژھا معاوضہٕ۔ اَسہِ سٲنۍ مال و دولت، جایداد، جاگیرات سورُے چھُ حاضر۔ اَسہِ حض چھُ فٲصلہٕ نیومُت، أسۍ کرو پننہِ مال و دولتُک اکھ رُبع۔ چنانچہ ارشادِ رب العزت چھُ، "وما ينطق عن الهوى إن هو إلا وحي يوحى۔" میون نبی چھُنہٕ کران کلام بخواہش نفسانی، یی وحی آسٮ۪س تی چھُ ونان۔ یی ونان سپُن آیہِ مودت نازل، ییٚمیُک یِہوٚے ترجمہٕ چھُ۔ فرمٲیِو حض یا رسول صلی اللہ علیہ وآلہ، بہٕ چھُس نہٕ کانٛہہ معاوضہٕ، کانٛہہ اُجرت، کانٛہہ مٔزوٗرۍ تۄہہِ نِش طلب کران اَتھ رسالت واتناونس۔ البتہ یُتُے یوت کہِ تُہۍ تھٲیتو میانٮ۪ن قرابت دارن سۭتۍ محبت۔ یہِ حُکم چھُنہٕ حُکمِ رسولٕے یوت، بلکہِ یہِ چھُ حُکمِ خدا تہِ۔ اوے مۄکھٕ آو پرٛٮ۪تھ مسلمانس پٮ۪ٹھ محبت اہلِ بیت فرض قرار دِنہٕ۔ یہِ اجر چھُ سُہ اجرا یُس قرار آو دِنہٕ، یہِ ہیٚکہِ پرٛٮ۪تھ اکھا ادا کٔرِتھ۔ سُہ أمیٖر ٲسِن، غریٖب ٲسِن، جوان ٲسِن یا بُزرگ ٲسِن، مسافر ٲسِن یا مقیٖم ٲسِن، سُہ آزاد ٲسِن یا غلام ٲسِن، سُہ صحت مند ٲسِن یا سُہ مریض ٲسِن، پرٛٮ۪تھ اکھا ہیٚکہِ یہِ ادا کٔرِتھ۔ حضرت ابو طلحہ شافعی رحمۃ اللہ علیہ چھِ کتابِ مطالب السؤول فی مناقب آل رسولس منٛز لیکھان، چنانچہ سعید بن جبیر چھِ حضرت ابن عباس رضی اللہ عنہ نِش روایت کٔرمٕژ کہِ ییٚلہِ یہِ آیہِ کریم، آیہِ مودت نازل سپٕز، پرٛژھنہٕ آو، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم کم حض شخصیت چھےٚ، یِہُنٛد محبت فرض قرار آو دِنہٕ، واجب قرار آو دِنہٕ؟ ارشاد فرمووُکھ، یِم چھِ علی، فاطمہ، حسن و حسین علیہم السلام۔ تہٕ فرمووُکھ، یُس یِمن سۭتۍ صلح تھایہِ، تٔمۍ تھوو مےٚ سۭتۍ صلح۔ یُس یِمن سۭتۍ جنگ آزما سپدِ، تٔمۍ کوٚر مےٚ سۭتۍ جنگ۔ ثعلبی چھُ روایت کران، فرماوان، اَمہِ وِزِ کوٚر حضرت پیغمبر صلی اللہ علیہ وآلہ وسلمو پنٕنۍ چشمہ مبارک بطرف حضرت علی، حضرت فاطمہ، حضرت حسن، حضرت حسین علیہ السلام۔ تہٕ فرمووُکھ، "حسین منی وانا من الحسین"، حسین چھُ میون، بہٕ چھُس حسین سُنٛد۔ یا حسین چھُ مےٚ نِش، بہٕ چھُس حسینس نِش۔ یا حسین چھُ میانہِ سۭتۍ، بہٕ چھُس حسین سٕنٛدِ سۭتۍ۔ یہِ فرمووُکھ، "من احب حسینا فقد احبنی"، ییٚمۍ حسینس سۭتۍ محبت تھوو، تٔمۍ تھوو مےٚ سۭتۍ محبت۔ "ومن اذی حسینا فقد اذانی"، ییٚمۍ حسینس اذیت واتنوو، تٔمۍ واتنوو مےٚ آزار۔ آہ افسوس تہٕ واویلا بر اشقیا و جفاکارانِ امت۔ کِتھ پٲٹھۍ آو سٲنِس پیغمبرس حضرت محمد عربی صلی اللہ علیہ وآلہ وسلمن اجرِ رسالت ادا کرنہٕ میدانِ کربلاہس منٛز، ییٚمِس حسینس پننِس آغوشِ شفقتس منٛز رچھان ٲسۍ، ییٚمِس مہرِ نبوتس پٮ۪ٹھ سوار کران ٲسۍ، سُے حسین دل بندِ حضرت خاتونِ محشر علیہا السلام، فرزندِ ساقی کوثر علیہ السلام، آے تمام اعوان انصار، یار یاور مددگار، بٲے بند تہٕ اولاد ہٮ۪تھ بکمالِ تشنگی شہید کرنہٕ۔ سۭتی آو مظلومِ کربلا سُنٛد خیمہٕ گاہ نذرِ آتش کرنہٕ۔ معصومن ہُنٛد صدایہِ الاطش واویلا اوس بلند، یِم زن دٔچھِنۍ تہٕ کھووٕرۍ ژلان ٲسۍ۔ ہلال بن نافع چھُ روایت کران، مےٚ کٔر نظر خیمہٕ گاہس کُن، ییٚمہِ ساتہٕ دزان اوس، معصومن تہٕ مخدراتن صدا و آہ و فغان ٲسۍ بوزنہٕ یِوان۔ تانۍ وُچھِم 900 سپاہ مسلح برہنہٕ شمشیر ہٮ۪تھ یِوان تہٕ خیمہٕ گاہس منٛز دٲخل سپدان۔ اہلِ بیت ٲسۍ اَمہِ وِزِ سٮ۪ٹھاہ جزا فزا کران، مگر یِمن ظالمیٖنن اوس نہٕ کانٛہہ ترس گژھان۔ ہلال ونان، دپان، ناگاہ پیٚیَم نظر أکِس معصوم کورِ کُن۔ یہِ کوٗر ٲس أکِس بیبہِ ردایہِ مُبارکُک دامن رٔٹِتھ۔ عرض ٲس کران، پۄپھتے، اگر یِم ظٲلِم اَسہِ تہِ مارن، اَسہِ تہِ قتل کرن، مگر تُہۍ کٔرتوکھ التماس، مےٚ دیٖتن یِژٕے مہلت، اَکہِ لٹہِ کرٕ ہا بہٕ بیٚیہِ بابس پٔتِم دیٖدار۔ اللہ اکبر۔ یی ونان آیہِ آلِ محمد اسیٖر کرنہٕ، یِمن منٛز لۄکٕٹۍ لۄکٕٹۍ بچہِ، مخدرات تہٕ اکھ بیمار شٲمِل اوس۔ یہِ قٲفلہٕ آو واتناونہٕ أکِس ویرانس، خراب جایہِ أکِس، ییٚتہِ دۄہس تاپہٕ سۭتۍ سیٚکھ تتیمٕژ ٲس تہٕ بُخار اوس وۄتھان۔ یِم اسیٖر بے سر و سامان، بے یاور و مددگار سپٕنۍ جمع تہٕ عرضہٕ سر ٲسۍ کران۔ جناب علیا مکرم حضرت زینب خاتون صلوات اللہ علیہا چھِ حضرت فضس فرمٲیش کران، ژٕ گژھ عمر ابن سعدس، دپُس، یِم شہزادٕ، یِم معصوم، یِم یتیٖم، بے کس، یِم چھِ چھٔنِسٕے فرشہِ خاکس پٮ۪ٹھ، یتھ چھٔنی سیٚکہِ پٮ۪ٹھ عرضہٕ سر کران، ژھٹھ چھِ دِوان، کانٛہہ فرشا کٔرتو مہیا، کانٛہہ فرشا دیٖتو یِہنٛدِ باپتھ، تاکہِ یِم دۄکھلن، یِم تھٔکمٕتۍ، یِم ژھیٚنمٕتۍ، یِم اسیٖر، یِم کرن آرام۔ ابن سعدن کوٚر نہٕ کانٛہہ توجہا، بلکہِ تغافل دیُتُن حضرت فضہ سٕنٛدِ اصرار باوجود۔ آو اکھ اَڑٕ دوٚد خیمہ اکھ یِمن دِنہٕ۔ دوٚپہکھ، گٔژھِو أتھۍ تل سٲوِوکھ یِم شہزادٕ۔ ییٚلہِ اتھ خیمس تل آے یِم معصوم، یِم بچہِ جمع کرنہٕ، دۄکھٕ لد، چھۄکہٕ لد، تھٔکمٕتۍ، ژھیٚنمٕتۍ، امہِ بے کسی اتھ ویرانس منٛز جمع سپٕنۍ، أتھۍ چھِ ونان شامِ غریبان۔ شامِ غریبان سپُن شروع، ییٚمہِ شامِ غریبانٕچ تلخی، سارے تلخی، سارے صعوبت، سارے سختی زانہِ جناب زینب سلام اللہ علیہا، ییٚمِس برداشت پیٚیہِ کرٕنۍ یِم سٲری مصائب، دُکھ درد، رنج و الم، درد مین۔ ییٚلہِ تاریکی سپٕز تہٕ نورانی شخصیت اکھ گٔیہِ ظٲہِر، سۄ آیہِ برونٛہہ کُن۔ جناب زینب سلام اللہ علیہا چھِ أمِس شخصیتس پرژھان، اے شخص، یتھ بے کسی منٛز، یتھ غربتس منٛز، یتھ مسافری منٛز کُس چھِو تُہۍ؟ تُہۍ کم چھِو اسہِ اظہارِ ہمدردی کران تہٕ تۄہہِ کیٛاہ چھُ ناو؟ مگر أمۍ شخصن تُل نقاب تھوٚد، نقاب تُلُکھ تھوٚد، جواب دیُتہس، من غریبِ کربلائم، نام من باشد حسین۔ زینب، بہٕ چھُس سُے مظلومِ کربلا، بہٕ چھُس سُے حسین یُس بے دردی سان شہید آو کرنہٕ میدانِ کربلاہس منٛز۔ وُنہِ چھِ جناب علیا مکرم صلوات اللہ علیہا پننِس بٲیِس سۭتۍ گراو گراوے کران تہٕ یہِ شخصیت سپٕز غٲیب۔ بے کسی ہُنٛد عالم۔ جناب زینبس پیوٚو سٮ۪ٹھاہ کرٛوٗٹھ تہٕ کُڑُر یہِ شامِ غریبان، یِتھ پٲٹھۍ ذاکر بیان کران چھُ پننِس کلامس منٛز۔ بنیو یُتھ بنیو یُتھ اکھ دیُت حسنار خیر۔ بیٚیہِ راز کٔرِتھ۔ ساتہٕ کیٛاہ احوال اوس سید الساجدینس، امام زین العابدینس؟ سُہ اکھ دیُت حسنار۔ بیٚیہِ راز کٔرِتھ۔ سُہ اوس ڈوکرو۔ زانان خاص۔ یو تسبیح کس وُچھُن ییٚلہِ۔ بادشاہ کوٗر مٔلۍ تہٕ سوٗر ژٔٹِتھ۔ کھول گٔنڈِتھ۔ فریاد پننِس بٲیِس امام حسینس کُن کران، بہٕ کیٛاہ کرٕ؟ از کتہِ یِیہِ؟ نتہٕ دٮ۪دِ میانہِ۔ نتہٕ یِیَم نہٕ وٕنکٮ۪ن کورِ مول بابہٕ سُلطان۔ سُہ مُشکِل کُشا علی مرتضیٰ۔ ادٕ ییٚلہِ سپٕنۍ انہِ گٹہٕ ووت شاہ۔ ہٮ۪تھ کورٮ۪تھ معصوم۔ کٔرِتھ جمع۔ کیٛاہ اہتمام کوٚر جناب عالیہ مکرمہ؟ تھووُکھ مضبوط چھیٚنہِ سۭتۍ پتھرِس پٮ۪ٹھ۔ مضبوٗط۔ ٲسۍ دپان یتھ ہُنرانس منٛز ما مرو، کِتھ پٲٹھۍ درو؟ یِمن اوس نہٕ خوفہٕ سۭتۍ کانٛہہ آرام یِوان۔ معصوم ٲسۍ برگہِ بید زن الان، ولان بُتھٮ۪ن پنہٕ امام زین العابدین سُنٛد احوال اوس وۄڈنوٚن بیمار، تس تہِ اوسُکھ نیوٗمُت۔ جناب زینب سُنٛد احوال۔ ادٕ ییٚلہِ روٗزۍ پیٚیہِ دۄکھٕ لد سۄناے۔ دپہِ اُمہِ کلثومس ودان۔ فرمونس، تھوٚکُم شاہ ذرا کرہا بوکا۔ میٚژِ پٮ۪ٹھ کلہٕ ترٛٲوِتھ سُہ روٗد۔ کینٛہہ لمحہ گوٚو، بیٚنہِ تہِ کوٚر صدا، بیٚنہِ مُشاق صٲب۔ خٲر چھا، کیٛازِ گٔے ہم بے قرار؟ کٔرِس اُمہِ کلثوم بیٚنہِ دٔپۍ ییٚمہِ میدان کنہِ ژَپٕنۍ سیٲہیانو۔ خبر چھا لشکرِ منٛز چھا کانٛہہ کِنہٕ چھا؟ جناب زینب سلام اللہ علیہا آو جلال۔ روایت چھِ شمشیر تُجُن دستِ مبارکس منٛز، درٛایہِ برونٛہہ کُن أمِس سوارس۔ سوار چھُ برونٛہہ برونٛہہ پکان۔ سوارٕ پتھ روز حیدرِ کرارس، صاحبِ ذوالفقار سٕنٛز دخترِ نازنیٖن چھے فرماوان، پتھ روز۔ أسۍ چھِ بے سر سامان، بے یاور مددگار مسافر یتھ ویرانس منٛز، یتھ بیابانس منٛز، اسہِ کیٛاہ چھُ تی اکھ لوٗٹنہِ؟ ادٕ ییٚلہِ سپٕنۍ تس سوار سٕنٛز صوٗرت نُمایاں۔ پرٛژھٮ۪س بیٖبی زینب ودان سوارو چھُے قسم خداے سُنٛد، ژٕ چھُکھ ژےٚ چھُے قسم خداے سُنٛد، ژٕ دَپٮ۪س سوار یا زینب، یا زینب، ژٕ مہٕ سب خوف کھٮ۪م، بہٕ چھُس ناے چون دۄکھٕ۔ ژٕ مہٕ سب خوف کھٮ۪م، بہٕ چھُس نہٕ چون دۄکھٕ۔ بابا، از کِتھ پٲٹھۍ؟ بہٕ حض سب آس تۄہہِ کِتھ پٲٹھۍ یی ہے؟ یہِ فریاد بیٖبی زینب با۔ آ مشکل کشا بابا تمہِ ساتہٕ۔ مدینہ، مدینہ۔